آز برابر 2 ؤری ہیٚتِن گژھٕنۍ، یُس شوکت صٲبٕنۍ ڈیڈ باڈی وٕنیُک تانٮ۪تھ مِلے نہٕ کِہیٖنۍ، یُس گنڈبلس منٛز اکھ بوٚڑ ٹریجڈی گٔے۔ أکِس ماجہِ ہٕنٛز اکھ اُمید ٲس، سۄ ٲس وَنان، یہِ 2 ؤری گٔے کہِ ڈیڈ باڈی کوٚت گٔے؟ گنڈبلس منٛز چھُ وُنی وُنی اکھ ہیوٗمن پارٹ مِلیومُت۔ ییٚتٮ۪تھ چھِ سٲری، أسۍ چھِ لایِو براڈکاسٹ وٕنکیٚنس ہاوان تٔتھۍ سپاٹس پٮ۪ٹھ، ییٚتٮ۪تھ بوٚڑ ٹریجڈی گٔے آز برونٛٹھ۔ تۄہہِ نِش کرو بہٕ اکھ ویٖڈیو کلپ شو۔ ویٖڈیو کلپ کرٕ بہٕ تۄہہِ نِش شو۔ یہِ ویٖڈیو وٕچھزیو اصل پٲٹھۍ۔ یہِ چھُ فُل ویٖڈیو گنڈبلُک، یُس آز انسِڈنٹ گوٚو بیٚیہِ، یہِ چھُ تمیُک فُل ویٖڈیو۔ تۄہہِ آسیو پاے، آز برونٛہہ 2 ؤری گوٚو اکھ انسِڈنٹ گنڈبلس منٛز، سرینگرس منٛز، یُس جہلمس منٛز سون اکھ بوے اوس ڈُبیومُت، لیکن تٔمۍ سٕنٛز ڈیڈ باڈی ٲس نہٕ اتھِ آمٕژ کِہیٖنۍ۔ آز برونٛہہ 2 ؤری چھےٚ یہِ کتھ، تٔمۍ سٕنٛز ڈیڈ باڈی ٲس نہٕ اتھِ آمٕژ۔ تٔمۍ سٕنٛز فیملی کیٛاہ، تِہنٛز کیٛاہ حالات آسہِ ہے، تِہُنٛد رِیَکشَن تہِ ہاوو بہٕ تۄہہِ، وٕنکیٚس کیٛاہ حالات چھِ تِمن، سُہ تہِ ہاوو بہٕ تۄہہِ۔ لیکن آز چھِ ٲسمٕتۍ سیٚکھ کھالان۔ تۄہہِ چھو پَے، آز برونٛہہ 2 ؤری چھِ اَتھ جہلمَس منٛز اوسمُت آب واریاہ، تَمہِ وجہ سۭتۍ آو نہٕ أمۍ سٕنٛز ڈیڈ باڈی اَتھِ کِہیٖنۍ۔ تہٕ آز چھِ اَتہِ آب اوسمُت کَم، اَتہِ چھِ ٲسمٕتۍ مٔزوٗر سیٚکھ کھالان۔ سیٚکھ کھالان دوران چھِ تِمن اَکھ بوٗٹھ کھۄر آمُت، وٕچھمُت تِمو۔ تَتھ بوٗٹھ کھۄرَس منٛز چھُ اوسمُت أمِس بٲے سُنٛد کھۄر۔ اللہ تعالیٰ کٔرنَس رحم۔ أسۍ ہٮ۪کو یِژٕے ہن ؤنِتھ، أسۍ ہٮ۪کو تٔمِس خٲطرٕ دُعا کٔرِتھ، اللہ تعالیٰ کٔرنَس جنت الفردوس عطا، اللہ تعالیٰ کٔرنَس مغفرت، اللہ تعالیٰ دِیِن أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر، أمۍ سٕنٛزِ ماجہِ، خاص طور پر أمۍ سٕنٛدِس ماجہِ مٲلِس دِیِن صبر۔ تہٕ وۄنۍ وٕچھِو تُہۍ ویٖڈیو، یِم چھِ دَپان، مطلب، اَکھ دِلاس چھُ آسان أنٛدرٕ، مطلب، اَسہِ مِلہِ ہے نا نیٚچوِ سٕنٛز ڈیڈ باڈی۔ چھُنا، أمۍ سٕنٛز ماجہِ آسہِ ہے، مطلب، أنٛدرٕ کِنۍ کوتاہ آسہِ ہے تٔمِس، مےٚ مِلہِ ہے نا نیٚچوِ سٕنٛز ڈیڈ باڈی، کم سے کم وٕچھِ ہا بہٕ تٔمۍ سٕنٛز ڈیڈ باڈی۔ تُہۍ وٕچھِو ویٖڈیو، اَتھ ویٖڈیوَس منٛز چھےٚ سٲرٕے ڈِٹیل۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرۍزیو أمِس بٲیِس خٲطرٕ کٔرۍزیو کمنٹ باکسَس منٛز ضروٗری دُعا، دُعا کٔرۍزیو أمِس خٲطرٕ۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا۔ تُہۍ وٕچھِو یہِ ویٖڈیو، بیٚیہِ اگر تُہۍ چینلہِ پٮ۪ٹھ نٔے چھِو، چینلہِ کٔرۍزیو سبسکرایب، تاکہِ بہٕ چھُس یَتھ پٮ۪ٹھ نٔے نٔے اپڈیٹ کھالان، نٔے نٔے ویٖڈیو کھالان، یِم چاہے مِسِنگ کیسز آسَن، چاہے باقٕے ویٖڈیوز آسَن، کشمیٖرَس رِلیٹڈ یِم تہِ ویٖڈیوز چھِ آسان، تِم چھُس بہٕ تۄہہِ تام واتناوان۔ تہٕ برائے کرم مہربٲنی کٔرِتھ کٔرۍزیو سبسکرایب۔ اللہ حافظ۔ وٕچھِو تُہۍ یہِ ویٖڈیو۔ آز برابر 2 ؤری ہیٚتِن گژھٕنۍ، یُس شوکت صٲبٕنۍ ڈیڈ باڈی وٕنیُک تانٮ۪تھ مِلے نہٕ کِہیٖنۍ، یُس گنڈبلس منٛز اکھ بوٚڑ ٹریجڈی گٔے۔ أکِس ماجہِ ہٕنٛز اکھ اُمید ٲس، سۄ ٲس وَنان، یہِ 2 ؤری گٔے کہِ ڈیڈ باڈی کوٚت گٔے؟ گنڈبلس منٛز چھُ وُنی وُنی اکھ ہیوٗمن پارٹ مِلیومُت۔ ییٚتٮ۪تھ چھِ سٲری، أسۍ چھِ لایِو براڈکاسٹ وٕنکیٚنس ہاوان تٔتھۍ سپاٹس پٮ۪ٹھ، ییٚتٮ۪تھ بوٚڑ ٹریجڈی گٔے آز برونٛٹھ 2 ؤری۔ شوکت صٲبٕنۍ ڈیڈ باڈی ٲس وٕنیُک تانٮ۪تھ سٹل مِسِنگ۔ فاینلی آز چھِ ییٚتٮ۪تھ مِلان، شوکت صٲبُن بوٗٹھ چھُ مِلان، بیٚیہِ چھُ تٔمۍ سُنٛد جیکٹ تہِ مِلان۔ أسۍ چھِو تۄہہِ وِجوَلز ہاوان ییٚتٮ۪تھ وٕنکیٚنَس گنڈبل پٮ۪ٹھ۔ تۄہہِ آسہِ وٕنی وٕنی کینٛہہ ٹایمہٕ برونٛٹھ خبر بوٗزمٕژ، اکھ ہیوٗمن پارٹ چھُ مِلان دٔریاے جہلمس منٛز، یُس گنڈبلس منٛز چھُ۔ سُہ چھُ سُے شوکت صٲبُن بوٗٹھ اوسمُت، یُس شوکت صٲب 2 ؤری برونٛٹھ یُس گنڈبل بوٚڑ ٹریجڈی گٔے۔ ییٚتٮ۪تھ چھُ وٕنکیٚنَس کنسٔرن پُلیٖس سٹیشن تہِ موقعس پٮ۪ٹھ ووتمُت۔ تہٕ أسۍ چھِو تۄہہِ لایِو وِجوَلز وٕنکیٚنَس ہاوان۔ تِتھَے کٔنِتھ گٔے لُکَن ہٕنٛز کثیٖر تعداد۔ أکِس ماجہِ ہٕنٛز مےٚ باسان سۄ اُمید اکھ ٲس کہِ میٲنِس بچہٕ سٕنٛز ڈیڈ باڈی کیازِ مِلے نہٕ۔ سۄ موج ٲس زارو قطار ودان آسان یتھ دٔریابس پٮ۪ٹھ۔ اسہِ سۭتۍ چھِ وٕنکیٚنس، یِم چھِ شوکت صٲبٕنۍ فادر اِن لا، یِم چھِ ہیہَر باب تِہنٛدۍ۔ تہٕ أسۍ چھِ، افسوس چھُ بیٚیہِ اکھ زخمن ؤتھۍ وٕنکیٚنس بیٚیہِ اکہِ لٹہِ کرٛٲلۍ۔ 2 ؤری برونٛٹھ یُس واقعہ گوٚو، سُہ گوٚو اَسہِ تازٕ وٕنکیٚنس۔ تہٕ یہِ کٔژِ بجہِ مِلے یہِ ڈیڈ باڈی ہٕنٛدۍ پارٹ؟ یہِ حظ، آز چھُ آتھوار، أسۍ ٲسۍ ییٚکیٛاہ ییٚتی تہٕ ٹھیٖک، ٹھیٖک۔ وۄنۍ حظ لوٚج یہِ پتہ، تۄہہِ چھِ ییٚتٮ۪ن ٲسۍ نایہِ منٛز سٮ۪کھ کھالان تہٕ یِموٕے کٔر اطلاع، ییٚتٮ۪ن گٔے یِتھ کٔنۍ دٔلیٖل۔ ٹھیٖک۔ تٔمۍ سُنٛد ہسا کھوٚت بوٗٹھ ییٚتٮ۪تھ، بیٚیہِ چھُ کیٛاہ تام تَتھ منٛز تٔمۍ سُنٛد موزٕ ووزٕ تَتھ منٛز، تہٕ بیٚیہِ کھوٚت جیکٹ اَکھ تٔمۍ سُنٛدُے ییٚتٮ۪تھ۔ ٹھیٖک۔ وٕنیُک تام اوس، مگر یہِ نہ حظ ٲس نہٕ یہِ وۄمیدٕے اَسہِ، اَسہِ حظ درٛاے کُنہِ جایہِ ما چھِ ژوٗرِ بِہِتھ، موٚت لٲگِتھ ما چھِ کُنہِ جایہِ۔ وٕنیُک تام ٲسۍ تٔتھۍ سۭتۍ اِنتظارَس منٛز۔ آز حظ پھُٹرووُن پوٗرٕ پٲٹھۍ کمبر۔ یِہوٚے آشت ٲسۍ، سُہ ما چھُ کُنہِ جایہِ دٮ۪مٲغی گوٚمُت، کُنہِ جایہِ ما چھُ ژوٗرِ روٗزِتھ۔ یی واپس صحیح سلامت یی پنُن گرٕ، ییٚمہِ حسابہٕ دٔریاوس سٮ۪کھ تہِ ٲسۍ کھالان، تمامو ژھونٛڈ وٕنیُک تام۔ اچھا، مےٚ ؤنۍ تو، آز ٲسۍ مارننگ ٹایمس منٛز سٮ۪کھ کھالن وٲلۍ، سُہ بوٗٹھ چھا شوکت صٲبنی؟ اہن حظ، یِتھ کٔنۍ گٔے پہچان، تٔمِس کٔر گرِکیو تۄہہِ کوٚروٕ پہچان سُہ؟ اہن حظ، خاندارنہِ مِسِز کٔر پہچان، دوٚپُن، یہِ چھُ سُے بوٗٹھ تہٕ جیکٹ۔ اہن حظ، بوٗٹھ تہٕ جیکٹ۔ بوٗٹھ تہٕ جیکٹ تۄہہِ وٕچھوٕ پانہٕ؟ اَسہِ حظ وٕچھ پانہٕ جناب، جیکٹ تہِ وٕچھ اَسہِ۔ جیکٹ، یہِ کتھ لوکیشنہِ پٮ۪ٹھ مِلیو؟ ییٚتی، ییٚتی، بِلکُل۔ ییٚتٮ۪تھ یہِ حٲدثہٕ گوٚو، ہُہ چھُ گنڈبلُک سُے کٔدٕل، یُس تۄہہِ یاد آسہِ، یہِ کٔدٕل بنیو وۄنۍ۔ مگر شوکت صٲبٕنۍ ڈیڈ باڈی ٲس سٹل وٕنیُک تام۔ اکھ موج یۄس زارو قطار ٲس اتھ دٔریاوس پٮ۪ٹھ آسان ودان، میانہِ شوکت او، ژٕ کوٚت گوکھ؟ ٲخٕر ٲسۍ لُکھ تہِ دپان، یہِ ڈیڈ باڈی گٔے تہِ گٔے کوٚت؟ أڑۍ ٲسۍ ونان، سۄ آسہِ وٲژمٕژ خبر کوٚت، أڑۍ ٲسۍ ونان، خبر کوٚت گٔے، أڑۍ ٲسۍ ونان، جِن چھُ دٔریاوس منٛز۔ فاینلی آز چھِ سیٚکہِ وٲلۍ ٲسمٕتۍ کینٛہہ تہٕ سیٚکھ کھالان چھِ آسان حسبِ معموٗل۔ اَتھ چھِ تِمو سیٚکھ کھالان کھالان اکھ بوٗٹھ لوٚبمُت۔ بوٗٹس سۭتۍ چھُ جیکٹ اکھ تہِ کھوٚتمُت۔ سُہ بوٗٹس منٛز چھُ موزٕ تہِ اوسمُت، سُہ چھُ سُے شوکت صٲبُن بوٗٹھ اوسمُت، یُس شوکت صٲبس تَمہِ وِزِ چھُ اوسمُت لٲگِتھ، یُتھُے یہِ اپریلس منٛز یہِ واقعہ گوٚو۔ اہن حظ، تَتھ منٛز چھُ بوٗٹس منٛز چھُ اوٚڑ اوٚڑ کھۄر۔ اوٚڑ کھۄر تہِ چھُ۔ اچھا، بوٗٹس منٛز چھُ اوٚڑ کھۄر تہِ۔ کھۄر تہِ چھُ بوٗٹس منٛز۔ گویا کہِ أسۍ وَنو، ماز آسہِ وۄنۍ دۄدریومُت۔ بِلکُل، تَمیُک مطلب ڈیڈ باڈی ٲسمٕژ ییٚتہِ نٕے۔ تَمہِ وِزِ آیہِ نہٕ اَتھِ کِہیٖنۍ۔ بِلکُل، تَمہِ وِزِ اوس آب تہِ اوس واریاہ تَمہِ وِزِ جِناب۔ تِمو کٔر، سٲری آیہِ، کوٗشِش کٔر، ہر کٲنٛسہِ کٔر پننہِ طرفہٕ کوٗشِش۔ اللہ تعالیٰ ہَس اوس منظوٗر یی اَتٮ۪تھ، اَتھ کیٛاہ ہٮ۪کو موج کٔرِتھ؟ کوٚت گٔے موج؟ موج تہِ آیہِ أکِس۔ موج چھِ زارو قطار وٕنکیٚنَس تہِ وَدان۔ بیٚیہِ چھُس بہٕ دۄہراوان، یہِ چھُ اَکھ اولاد دود آسان۔ تٔمِس ماجہِ اوس بِچارِ اَمہِ برونٛٹھ حٲدثہٕ گوٚمُت پننِس خاندار سُنٛد، تہٕ یہِ اوسُس وۄنۍ کُنُے اولاد۔ شوکت صٲب، یُس تۄہہِ پَیی چھِ، یُس گنڈبل بوٹ ٹریجڈی منٛز گٔے، یہِ وٕچھِو لُکن ہٕنٛز کثیٖر تعداد ؤژھ دوٗرِ دوٗرِ پٮ۪ٹھ، یُتھُے سوشل میڈیاہَس پٮ۪ٹھ یہِ خبر گٔے۔ اَسہِ تہِ مِسِز تہِ ژھٕنۍ آبَس وۄٹھ، یُتھُے تٔمۍ سُہ بوٗٹھ ووٗٹھ وٕچھ، سۄ تہِ کھٲج یِمو لٔڑکو ییٚتہِ کیو احسان یِہُنٛد واریاہ، تِمو ژھٕنۍ وۄٹھ، تِمو کھٲج سۄ دٔستی۔ ٹھیٖک۔ تٔمۍ ژھٕنۍ آبَس وۄٹھ، سۄ کھٲج أسۍ نٮ۪صبہٕ پٮ۪ٹھ آبہٕ منٛز واپس۔ وٕنکیٚنَس لوٚگ ریسکیو آپریشن بیٚیہِ اَکہِ لَٹہِ۔ بہٕ ہاوٕ تۄہہِ، کنسرن پُلیٖس سٹیشن چھُ موقعس پٮ۪ٹھ۔ گنڈبل پٮ۪ٹھ تۄہہِ چھُو وِجوَلز ہاوان، گنڈبل بوٹ ٹریجڈی گٔے برابر ہیٚتِن وۄنۍ 2 ؤری گژھٕنۍ۔ 2 ؤرین منٛز چھُ آز أکِس سیٚکہِ وٲلِس مِلان اکھ بوٗٹھ، بوٗٹس منٛز چھُ کھۄر آسان۔ تہٕ یوٚتَتھ تام چھُ سُہ کھۄر آسان، اوٚڑ کھۄر چھُ آسان، بیٚیہِ چھُ آسان موزٕ کھۄر۔ سُہ چھُ آسان تٔمۍ سُنٛدُے شوکت صٲبُن، یُس تۄہہِ پَیی چھُ، سٹل وٕنیُک تانٮ۪تھ ٲس تٔمۍ سٕنٛز ڈیڈ باڈی مِسِنگ۔ یہِ وٕچھِو تُہۍ، تِتھَے کٔنۍ چھُ گنڈبلس منٛز آز بیٚیہِ اَکہِ لَٹہِ سُہ یاد گٔے تازٕ، یُس سُہ گنڈبل بوٹ ٹریجڈی ٲس، یُس سُہ دۄہ مہ ہٲوِن ہر أکِس کٲشرِس مہ ہٲوِن سُہ دۄہ کینٛہہ۔ یہِ چھُ لُکن ہُنٛد کثیٖر تعداد ؤژھ دوٗرے دوٗرے پٮ۪ٹھ، رِشتہٕ دار آیہِ بیٚیہِ اَکہِ لَٹہِ یوٚتَتھ۔ یِم وٕنکیٚنَس، یہِ چھُ فادر اِن لا، یہِ شوکت صٲبُن، یہِ تہِ چھُ موقعس پٮ۪ٹھ وٕنکیٚنَس۔ تہٕ مزیٖد بوٗٹھ ووٗٹھ کَتہِ تھوٚوُ تۄہہِ وٕنکیٚنَس؟ سُہ حظ چھُ أتھۍ نایہِ منٛز۔ سُہ چھُ نایہِ منٛز۔ SDRF team تہِ آو وٕنکیٚس أکیٛاہ، سُہ تہِ چھُ لوٚگ اَتٮ۪ن وۄنۍ۔ SDRF team تہِ چھُ موقعس پٮ۪ٹھ ووتمُت۔ أسۍ چھِو تۄہہِ تٔتنٕے وِجوَلز ہاوان۔ اپریلس منٛز آز برونٛٹھ 2 ؤری یُس گنڈبلس منٛز بوٹ ٹریجڈی گٔے، تتھ منٛز اوس اکھ شوکت صٲب، یُس بِچار دٔسِل کٲم اوس کران۔ أڑۍ ٲسۍ ونان تٔمِس ٲس مِشیٖن سۭتۍ، ڈیڈ باڈی ما ٲس مِشیٖن سۭتۍ روٗزمٕژ۔ تٔمِس ٲس نہٕ مِشیٖن وِشیٖن سۭتۍ کینٛہہ۔ نہ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ سُہ اوس تَمہِ ساتہٕ درٛاو سُہ یِہوٚے کامے درٛاو، مٔزوٗرۍ دۄہ اوسُے پنٛنِس درٛاو، بَچہٕ اوسُس سۭتۍ، دوٚپُن یہِ ترٛاوَن اَپٲری سکوٗلہٕ۔ تہٕ بہٕ تہِ گوٚو کٔدلہٕ اوسُس تَمہِ ساتہٕ بنٛدٕے، نایہِ گوٚو یہِ حٲدثہ تَمہِ ساتہٕ، تِم گٔے باقٕے ڈیڈ باڈی ییٚمہِ ساتہٕ کھژ، یِہوٚے اَکھ روٗد مِسِنٛگ۔ ٹھیٖک۔ 2024 16 اپریل اوس شاید تَمہِ ساتہٕ۔ ٹھیٖک۔ تَتہِ پٮ۪ٹھ چھِ آز صُبحن یِم سیٚکہِ وٲلۍ صُبحہٕ پٮ۪ٹھَے لٔگۍمٕتۍ سیٚکھ کھالنہِ، یَتھ منٛز تٔمۍ سُنٛد سُہ بوٗٹہٕ کھۄر کھوٚت، تَتھ منٛز اوس تٔمۍ سُنٛد کھۄر اَکھ تہِ۔ بیٚیہِ چھُ جیکٹ۔ بیٚیہِ کھوٚت وٕنکیٚس جیکٹ اَکھ تہِ۔ وٕچھِو تُہۍ، یہِ موج آیہِ بیٚیہِ تِتھَے کٔنی زارو قطار، سُے ماحول چھُ وٕنکیٚنَس، یُس آز برونٛٹھ 2 ؤری، مےٚ تہِ گٔے سۄ یاد تازٕ۔ یہِ وٕچھِو تُہۍ، یہِ موج آیہِ وٕنکیٚنَس بیٚیہِ اَکہِ لَٹہِ ییٚتھۍ لوکیشنہِ پٮ۪ٹھ گنڈبلَس منٛز، ییٚتٮ۪تھ SDRF team تہِ آو موقعس پٮ۪ٹھ۔ یہِ ڈیڈ باڈی ہٕنٛدۍ کینٛہہ پارٹ مِلے ییٚتٮ۪تھ، کھۄر مِلیو تَتھ پٮ۪ٹھ۔ کھۄرَس بوٗٹَس منٛز چھُ بوٗٹ، نہ، نہ، بوٗٹ چھُ أمِس نہٕ کینٛہہ، ماجہِ ہَمُن۔ بوٗٹ تہِ چھُ تٔمۍ سُنٛد، أمِس ووٚنوُ نا تۄہہِ ماجہِ وٕنہِ؟ نہ، ٹھیٖک، فی الحال کے طور پر چھُس بہٕ وِجوَلز ہاوان ییٚتٮ۪تھ۔ بیٚیہِ چھُ سۄے لوکیشن گنڈبل، گنڈبل آسہِ تۄہہِ بوٗزمُت، یُس گنڈبل نہٕ کٲنٛسہِ پَیی ٲس، سُہ گنڈبل گوٚو تَمہِ وِزِ وادی کشمیٖر پٮ۪ٹھ آیہِ ہر کُنہِ لوکیشنہِ پٮ۪ٹھ، گنڈبل چہِ لوکیشنہِ پٮ۪ٹھ۔ یِم چھِ تۄہہِ لوکیشن ہاوان ییٚتٮ۪تھ، SDRF team چھِ موقعس پٮ۪ٹھ۔ نہ، أمِس ہا گژھِ بِچارِ مدر بِچٲر۔ یہِ چھِ گنڈبل لوکیشن وٕنکیٚنَس، سۄے SDRF team ووت موقعس پٮ۪ٹھ، ییٚتٮ۪تھ شوکت صٲبُن چھُ مِلیومُت، بوٗٹھ چھُ مِلیومُت تَتٮ۪تھ، یَتھ منٛز أمۍ سُنٛد کھۄر تہِ چھُ اوسمُت اوٚڑ۔ بہٕ ٲسٕس دَپان تٔمِس آسہِ نہٕ ٹٮ۪نشَن گوٚمُت۔ میٛانہِ یارو، یارو۔ بہٕ ٲسٕس دَپان کینٛہہ نہ چھُنہٕ موجی، موجی، کینٛہہ نہ چھُنہٕ پرواے۔ السلام علیکم۔ سر، مےٚ کۭتیٛاہ فون کٔرۍ تۄہہِ، کٕہٕنۍ حالٕے، مےٚ کوٗتاہ میسیج چھُ تۄہہِ وۄنۍ؟ اگرے میٖڈیا تھرٛوٗ گژھِ نا۔ بار ہیوٗ لَتٮ۪س، بار ہیوٗ لَتٮ۪س۔ یارو! ہیا میٛانہِ اَکہٕ ننٛدنو! ہیا دَچھِ کَتہِ چھے گٔنٛڈِتھ یارو؟ ہیا میٛانہِ لالو، لالو! ژٕ اوسکھا ییٚتنٕے بِہِتھ، بہٕ ٲسَے آلو آلو کران لالو۔ بہٕ ٲسَے دُہَے کران آلو آلو میٛانہِ لالو۔ یہِ چھُ وٕنکیٚنَس ریسکیو آپریشن گوٚو بیٚیہِ سٹارٹ۔ یِم چھِ سیٚکہِ وٲلۍ ٲسمٕتۍ سیٚکھ کھالان۔ أسۍ چھِو تۄہہِ تَمہِ سپاٹ پٮ۪ٹھ ہاوان یُس گنڈبل واقعہ سپدیو۔ یہِ کَتٮ۪تھ مِلیو یہِ؟ یہِ کٕم اوس یہِ؟ سیٚکہِ وٲلۍ، ییٚمہِ سٕنٛز سیٚکھ چھِنہ خراب، ٹھیٖک، یَپٲرۍ پٔکِو تُہۍ، سیٚکھ چھِ کھالان، سیٚکھ چھِ خراب بیلو سۭتۍ، اَتہِ کھٔژ یِہٕنٛز یہِ خبر، یہِ چھِ دَپان سیٚکہِ وول، دَپان مےٚ ہسا باسیو گۄبٮ۪ر واریاہ۔ ٹھیٖک۔ تہٕ مگر ہیوٚر کُن ییٚلہِ مےٚ کھوٚت، سُہ نٮ۪صٕف ژوٚل تہٕ پَتہٕ لۄتیو بیل، اَتہِ کھوٚت بوٗٹھ کھۄرٕے یوتَن۔ اچھا، نٮ۪صٕف ژوٚل۔ اَہَن حظ، نٮ۪صٕف ژوٚل۔ یہِ چھُ وَنان گویا کہِ ڈیڈ باڈی چھِ تیٚلہِ أتنی۔ ڈیڈ باڈی چھِ أتنَس، تَوَے چھِ یِم رِٹریٖو۔ بیٚیہِ لوٚبُکھ جیکٹ؟ نہ، جیکٹ لوٚب نہٕ کینٛہہ۔ سُہ چھُنہٕ تٔمۍ سُنٛد، سُہ چھُنہٕ تٔمۍ سُنٛد۔ سُہ چھُنہ تٔمۍ سُنٛد کینٛہہ؟ تۄہہِ وٕچھوٕ سُہ جیکٹ؟ کھۄر کوٚرکھا آیڈینٹِفاے؟ چھا پوٗرٕ کھۄر؟ کنسرن پُلیٖس سٹیشن چھُ موقعس پٮ۪ٹھ، یہِ یِمے چھِ سیٚکہِ وٲلۍ ٲسمٕتۍ، یِم چھِ سیٚکہِ وٲلۍ ٲسمٕتۍ ییٚتٮ۪تھ۔ حسبِ معموٗل چھِ ٲسمٕتۍ یِم سیٚکھ کھالان۔ أکہِ حظ چھُ یہِ۔ جاکیٹ چھُنہٕ کینٛہہ، بوٗٹھٕے یوت چھُ وَنان۔ اَہَن حظ، سُہ چھُ کنفرم بوٗٹھ کھۄر ہٮ۪تھ۔ گرِکیو تُہنٛدیو ووٚن بوٗٹھ کھۄر چھُ یِہوٚے۔ ٹھیٖک۔ تَوَے موٗجوٗب۔ بوٗٹھ کوٚرُکھ آیڈینٹِفاے؟ اَہَن حظ، آ۔ وۄنۍ چھِ أسۍ گورمٮ۪نٛٹَس اپیٖل کران کہِ ییٚمِس تہِ کانٛہہ ٹیٖم یَتھ رِٹریٖو ہیٚکہِ کٔرِتھ، چاہے سُہ SDRF۔ چھا باسان تَمہِ وِزِ گوٚو نہٕ تیٚلہِ ییٚتٮ۪تھ ریسکیو آپریشن گوٚو نہٕ صحیح کینٛہہ؟ نہ، نہ، تِمو کوٚر ریسکیو آپریشن، کوٚر تِمو، تِمو کوٚر سورُے۔ کیٛازِ کہِ بہٕ اوسُس پانہٕ حظ آسان بوٹَس منٛز سۭتۍ تِمن۔ تہٕ مگر چھُ پوٚتُس ووٚتھمُت، اَتہِ چھُ وِر تَلہٕ کَنہِ حظ، وِر۔ ٹھیٖک۔ ہو سکتا ہے تَتھ چھِ یہِ پھٔسِتھ اَتہِ نَس۔ ٹھیٖک۔ کنٹِنیوٗ یُس یہِ سیٚکھ کھالان چھِنہ یِم کنٹِنیوٗ، ہو سکتا ہے تَمہِ ساتہٕ یُس یہِ سہلاب کھوٚت، یہِ ما آسہِ سیٚکہِ تَلہٕ تہِ دَبیومُت۔ یُس یہِ کنٹِنیوٗ یَتھ یِم تُلان چھِ سیٚکھ، تُلان چھِ سیٚکھ، یہِ درٛاو حظ نوٚن۔ وٕچھ حظ، یہِ چھُ جاکیٹ، یہِ کھۄر اَتہِ نَس وٕنی۔ یہِ چھُنہٕ کینٛہہ، یہِ دَپان یہِ جیکٹ چھُنہٕ کینٛہہ تہٕ البتہ کھۄر چھُ تہِ حظ۔ اَہَن حظ، کھۄر چھُ کنفرم، بوٗٹھ کھۄر چھُ کنفرم۔ سُہ کوٚر مِسِز تُہٕنٛزِ کنفرم، دوٚپُن نہ یہِ چھُ یِہوٚے بوٗٹھ۔ اَہَن حظ، تَتھ منٛز چھا کھۄر تہِ؟ کھۄر چھُ تٔتھۍ منٛزٕے، اَہَن حظ۔ مطلب ہیوٗمن باڈی ہُنٛد پارٹ چھُ تَتھ منٛز۔ بِلکُل، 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 اَہَن حظ۔ ٹھیٖک۔ جیکٹ تہِ چھُ کھوٚتمُت ییٚتہِ، دَپان جیکٹ نہ سا گوٚو نہٕ وُنہِ آیڈینٹِفاے کینٛہہ۔ فی الحال کے طور پر کھۄر چھُ دَپان سیٚکہِ وٲلۍ چھُ کھۄر کھولمُت۔ بوٗٹھ چھُ کنفرم تُہُنٛدُے۔ تَتھ منٛز چھُ کھۄر تہِ۔ کھۄر چھُ تٔتھۍ منٛزٕے، اَہَن حظ۔ ٹھیٖک۔ سُہ کوٚڑ اَسہِ تَمہِ منٛز نٮ۪بر۔ ریسکیو آپریشن ہیوٚتُن بیٚیہِ سٹارٹ گژھُن ییٚتٮ۪تھ، سُہ واقعہ گوٚو بیٚیہِ اَکہِ لَٹہِ تازٕ، تِم زخم گٔے بیٚیہِ اَکہِ لَٹہِ أمِس ماجہِ تہِ تازٕ۔ مےٚ چھُ باسان ماجہِ ہُنٛد اکھ سُہ اُمید یۄس دٔریابَس پٮ۪ٹھ دۄہَے ٲس یِوان، یوٚتَتھ أمِس پننِس اولادَس ٲس آلو آلو کران۔ ییٚتٮ۪تھ لوٚگ rescue operation, concern police station چھُ موقعس پٮ۪ٹھ، SDRF team اننووُکھ فی الحال۔ یِم چھِو تۄہہِ ویجول تھاوان گنڈبل پٮ۪ٹھے، أسۍ چھِو تۄہہِ وٕنکیٚنَس یہِ خبر دِوان، افسوسٕچ خبر۔ آز برونٛٹھ 2 ؤری یُس گنڈبلس منٛز واقعہ سپدیو، یتھ منٛز اکھ ڈیڈ باڈی مِسِنگ ٲس، شوکت۔ شوکت احمد اوس روزن وول گنڈبلکُے ییٚتٮ۪تھ، ییٚمِس نیٚچوٗ تہِ اوس پانس سۭتۍ۔ نیٚچوٗ شوکت صٲبس ٲس پانس سرٛانٹھ تہِ تمہِ وِزِ، مگر نیٚچوٗ چھُ أمِس پھوٚٹمُت، نیٚچوٗ بچاونہٕ موٗجوٗب اوس شوکت صٲب ووٚتھمُت۔ نیٚچوٗ تہِ گوٚو پتہٕ لُقمہ اجل۔ شوکت صٲبٕنۍ ڈیڈ باڈی مِلے نہٕ وُنیُک تام کِہیٖنۍ، مگر آز چھُ مِلان تٔتھۍ لوکیشنہِ پٮ۪ٹھ ییٚتٮ۪تھ یہِ واقعہ گوٚو گنڈبلسٕے منٛز۔ ییٚتٮ۪تھ چھُ مِلان اکھ کھۄر، بیٚیہِ چھُ مِلان بوٗٹھ، بوٗٹس منٛز، موزس منٛز چھُ آسان کھۄر۔ سُہ کوٚر آیڈینٹِفاے أمۍ سٕنٛزِ مِسِزِ، أمۍ سٕنٛزِ مدرِ کوٚر، یہِ ہسا چھُ سُے شوکت صٲبُن، یُس یہِ ہیوٗمن پارٹ چھُ کھۄر وۄر۔ تہٕ فی الحال کے طور پر ریسکیو آپریشن لوٚگ بیٚیہِ اَکہِ لَٹہِ ییٚتٮ۪تھ گوٚو آز برونٛٹھ 2 ؤری یُس واقعہ گوٚو گنڈبلس منٛز۔ أسۍ چھِو تۄہہِ ویجولز وٕنکیٚنَس ہاوان گنڈبل پٮ۪ٹھے۔ گنڈبل پٮ۪ٹھ۔ أسۍ چھِ تُہنٛدِ وساطت وۄنۍ یژھان کہِ اگرے مارکوز یِن نہ حظ یور، تِمن چھِ کیمرا ویمرا آسان حظ، تِم چھِ ہٮ۪کان آبس منٛز ؤسِتھ، تِمن چھِ وردی آسان۔ اچھا، باسان یہِ چھِ تٔمِس ماجہِ ہٕنٛز آش اکھ۔ یہِ حظ چھِ دۄہے یِوان مےٚ نِش صُبحٲے۔ یہِ چھِ مےٚ نِش بوس لوٚتراوان ہر دۄہ صُبحس، اگر نہٕ مےٚ بُتھ وٕچھِ، یہِ چھِ مےٚ پتہٕ أمِس بچہِ اولادس چھِ ژھانڈان، مےٚ کوٚت گوٚو ٲخٕر اولاد؟ بِلکُل، بِلکُل۔ وۄنۍ چھِ أسۍ تُہنٛدِ وساطت وَنان کہِ اگرے مارکوز یوٚتنس یِہن، تِم دِہن اَتہِ نَس نظر، أمِس تہِ بِچارِ گژھِ ہا یَتھ دِلس۔ یہِ چھا أتھۍ لوکیشن ییٚتٮ۪تھ یہِ ناو چھا وٕنکیٚنَس؟ بِلکُل، بِلکُل، أتھۍ نَس۔ یۄس یہِ ناو چھےٚ سیٚکہِ ناو اَتٮ۪تھ، أتنی چھُ سیٚکہِ والہِ نِش چھُ یہِ مِلیومُت یہِ کھۄر۔ یہِ چھُ ہیوٗمن باڈی ہُنٛد پارٹ مِلیومُت، سُہ چھُ شوکت صٲبٕے، یُس آز برونٛٹھ 2 ؤری گنڈبلس منٛز واقعہ سپدیو۔ اُمید نٮ۪بر تہِ چھِ أکِس ماجہِ ہٕنٛز اکھ اُمید ٲس، سۄ ٲس دٔریابس نِش دۄہے آسان ووٚن دِوان، مےٚ ما مِلہِ ڈیڈ باڈی۔ ٲخٕر چھُ یہِ رسوٗمات، ٲخری رسوٗمات چھِ اِنسان چھُ لۄتان اَمہِ سۭتۍ۔ دَپان نہ، أسۍ کرو کُنہِ جایہِ کفن دفن کرو، اَسہِ ہا روزِ کُنہِ جایہِ۔ فاتحہ پَرو تَتہِ نَس۔ بِلکُل، بِلکُل۔ أمِس ماجہِ اوس اکھ، سُہ کیٛاہ وَنو، یہِ ٲس موج یِوان ہر ہفتہٕ یوٚتَتھ وَدان ٲس یوٚتَتھ۔ دۄہے حظ، دۄہے، دۄہے۔ مےٚ نِش حظ آسان یہِ أتنَس، بہٕ چھُس أتی بنڈس پٮ۪ٹھٕے حظ۔ بہٕ چھُس محلہٕ پریزیڈنٹ، یہِ چھِ حظ مےٚ نِش یِوان ڈیلی، پٔر ڈے۔ کینٛہہ ما بوٗزُتھ، کُنہِ جایہِ ما بایہِ کینٛہہ خبر، فیس بُکس ما وٕچھُتھ کینٛہہ۔ یہِ چھِ ہر دۄہ مےٚ نِش یِوان۔ ٹھیٖک، اللہ تعالیٰ آلو آلو سۄ کران، دٔریاوس کُن آسان آلو آلو کران۔ برابر ہیٚتِن وۄنۍ 2 ؤری گژھٕنۍ، اپریلس منٛز گوٚو یہِ واقعہ۔ 16 اپریل 2024۔ 16 اپریل 2024 منٛز گوٚو گنڈبلُک واقعہ، ییٚتٮ۪تھ شوکت صٲب، یُس اکھ پروفیشنلی دٔسِل اوس۔ اَتٮ۪تھ چھِ وۄنۍ کہِ واریاہ چیٖز چھِ کھالان یِم، تہٕ وۄنۍ لوٚگ بیٚیہِ ییٚتٮ۪تھ ریسکیو آپریشن، کیازِ آز چھِ واٹر لیول واریاہ کم، آبٕچ سطح چھِ واریاہ جہلمس کم، تہٕ مُمکِن چھُ یِم آسہِ سیٚکہِ تل تَمہِ وِزِ پھسیومُت۔ 2 ؤری گٔژھِتھ مِلیو آز ہیوٗمن باڈی ہُنٛد، دَپان یُتھُے سیٚکہِ وٲلۍ چھُ لوٚمُت، تَتہِ چھُ اَتھ چھُ کھِچ لوٚگمُت۔ اہن حظ، آ، بِلکُل، بِلکُل۔ تہٕ باڈی ما آسہِ ہا کینٛہہ، آسہِ نا وۄنۍ۔ ہو سکتا ہے، تِم چھِ وَنان گۄبٮ۪ر اوس بیلَس گۄڈٕ واریاہ، دَپان پَتہٕ لۄتیو یہِ، اَتہِ کھوٚت کھۄرٕے یوتَن اَتہِ۔ اَتہِ کھوٚت کھۄرٕے یوتَن۔ یِم چھِو تۄہہِ وِجوَل تھاوان گنڈبل پٮ۪ٹھے، ییٚتٮ۪تھ وٕنی وٕنی اَکھ ہیوٗمن باڈی ہُنٛد پارٹ اَکھ چھُ مِلان، بیٚیہِ چھُ بوٗٹھ مِلان، بوٗٹہٕ کھۄرَس منٛز چھُ موزَس منٛز آسان کھۄر اَکھ۔ سُہ کوٚر فیملی آیڈینٹِفاے، تٔمۍ ماجہِ تہِ کوٚر، أمۍ سٕنٛز مِسِز تہِ کوٚر آیڈینٹِفاے۔ گنڈبلَس منٛز یہِ چھُ سُے لوکیشن، گنڈبل واقعہ۔ فی الحال کے طور پر یہِ وٕچھِو تُہۍ، ییٚتٮ۪تھ چھِ بیٚیہِ چھِ اَکہِ لَٹہِ سۄے وۄدٕ وۄدٕ ییٚتٮ۪تھ گژھان، شوکت صٲبٕنۍ ڈیڈ باڈی کوٚت گٔے؟ شوکت صٲبٕنۍ ڈیڈ باڈی، تُہۍ کیٛاہ وٲتِو شوکت صٲبَس؟ بہٕ چھُس ہمسایہِ، بہٕ چھُس محلہٕ پریزیڈنٹ۔ یہِ کٔژِ بجہِ لوٚبُکھ یہِ کھول؟ لگ بگ 10 بجے قریب لگ بگ۔ 10 بجے۔ 9:30، 10 بجے آسہِ ہا ٹایم حظ۔ 9:30، 10 بجے۔ اہن حظ، آ۔ ٹھیٖک، اَسہِ ووت ییٚتہِ پٮ۪ٹھَے فون، کیٛازِکہِ اُمید اَکھ چھِ آسان، تہٕ أسۍ چھِو تۄہہِ تانٮ۪تھ یہِ خبر واتناوان، گنڈبلَس منٛز یُس مِسِنٛگ اوس شوکت احمد، ییٚمۍ سٕنٛز ڈیڈ باڈی نہٕ وٕنیُک تانٮ۪تھ 2 ؤری ہیٚتِن گژھٕنۍ، تٔمۍ سٕنٛز ڈیڈ باڈی مِلے نہٕ۔ یِہوٚے چھُ سۄ لوکیشن، یِہوٚے چھُ سُہ سما۔ مگر آز چھِ واٹر لیول واریاہ زٔمیٖنِس، آز چھُ آبَس چھِ لیول جہلِمَس چھِ واریاہ کم، سطح چھِ گٔمٕژ کم۔ سیٚکہِ وٲلۍ چھِ ٲسمٕتۍ سیٚکھ کھالان، اَتہِ چھِ سیٚکہِ منٛز پھسیومُت اکھ، دَپان کیٛاہ تام چھُ پھسیومُت۔ تہٕ پھسنَسٕے سۭتۍ چھُ اَتہِ کھوٚتمُت بوٗٹہٕ کھۄر، بوٗٹہٕ کھۄرَس منٛز چھُ کھۄر تہِ اوسمُت، موزَس منٛز چھُ کھۄر تہِ موٗجوٗد أتنَسٕے وٕنکیٚنَس۔ ٹھیٖک، فی الحال کے طور پر چھُ سُہ نایہِ منٛز۔ یہِ چھُ لوکیشن ہاوان تۄہہِ بیٚیہِ اَکہِ لَٹہِ تِتھَے کٔنی۔ ٹھیٖک۔ اگر مارکوز یِہن، تِمن چھِ یِم پارٹس آسان، یِم زن تِم وٕچھان چھِ، تِم اِکوِپمنٹ چھِ تِمن نِش۔ بے شک۔ تِم ہٮ۪کن پننہِ کیمرا تھرٛوٗ وٕچھِتھ اَتِنَس۔ تِم ہٮ۪کن دٔریاوس منٛز ؤسِتھ اَتِنَس۔ بے شک، بے شک۔ یہِ چھُ وٕچھِو تُہۍ، بیٚیہِ آے لُکھ دوٗریو دوٗریو پٮ۪ٹھ آے بیٚیہِ تٔتھۍ لوکیشنہِ پٮ۪ٹھ، گنڈبل پٮ۪ٹھے رِشتہٕ دار آے۔ یُتھُے یہِ خبر بوٗزُکھ شوکت صٲبُن کھۄر مِلیو ییٚتٮ۪تھ، دۄیہِ وُہٕرۍ وٕچھِو تُہۍ بیٚیہِ اَکہِ لَٹہِ سُے منظر چھُ وٕنکیٚنَس، سُہ گنڈبل 2024 منٛز یُس منظر اوس اپریلَس منٛز، گنڈبل، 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 ہر کُنہِ گامو شہرو پٮ۪ٹھ آے یَتھ لوکیشنہِ پٮ۪ٹھ تَمہِ وِزِ، ییٚمہِ وِزِ سُہ بوٹ ٹریجڈی اکھ گٔے۔ فی الحال کے طور پر چھِ أسۍ تۄہہِ وِجوَلز ہاوان وٕنکیٚنَس۔ یہِ وٕچھِو تُہۍ، وِجوَل چھِ ہاوان تۄہہِ أسۍ۔ أسۍ کَرو کوٗشِش۔ وَلہٕ عامر برونٛٹھ۔ یہِ چھُ وِجوَل ہاوان تۄہہِ تٔتھۍ سپاٹَس پٮ۪ٹھ وٕنکیٚنَس۔ ناو چھِ تٔتنٕے یَتھ لوکیشنہِ پٮ۪ٹھ یہِ سیٚکھ کھالان کھالان چھُ کھۄر مِلیومُت۔ تہٕ فی الحال کے طور پر چھُ فیملی اوٚنمُت یوٚتَتھ کَٹھ تہِ، کَٹھ کوٚرُکھ ییٚتٮ۪تھ وٕنکیٚنَس کہِ بیٚیہِ ما مِلہِ یِم باڈی ہِنٛدۍ پارٹ چھِ، یِم سٹل مِسِنٛگ چھِ۔ فی الحال کے طور پر کنسرن پولیس سٹیشن چھُ، SDRF team چھُ موقعس پٮ۪ٹھ ووتمُت۔ أسۍ چھِ موقعہٕ پٮ۪ٹھ تۄہہِ وِجوَلز وٕنکیٚنَس ہاوان۔ یہِ چھِ سۄے لوکیشن گنڈبلٕچ، ییٚتٮ۪تھ تۄہہِ پَیی چھِ 2024 منٛز یُس واقعہ سپدیو، 2024 سۄ بوٹ ٹریجڈی یُس گنڈبلس منٛز گوٚو، تہٕ سۄے لوکیشن چھِ وٕنکیٚنَس تۄہہِ ہاوان، ییٚتٮ۪تھ SDRF team چھُ وٕنکیٚس موقعس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن کھورا، بوٗٹھ ووٗٹھ چھُکھ نا پرٛزنومُت؟ أتنی چھِ ییٚتٮ۪تھ یہِ سیٚکھ چھِ، أکیٛاہ ییٚتٮ۪تھ یِم چھِنہ یِم سیٚکھ أتنی۔ اچھا، یِم چھِ مانراوان کَٹھ اَتٮ۪تھ، ہا؟ خدایا، خدایا۔ کیٛازِ؟ مےٚ اوس اَمہِ دۄہ دۄنوٕنی سۭتۍ۔ نہ، نہ۔ کَنفٔرٕم؟ یہِ چھُ وِجوَل تہِ گنڈبل پٮ۪ٹھ ہاوان أسۍ وٕنکیٚنَس۔ ژےٚ ما فون چَندَس کانٛہہ؟ فون دِ یوٗرۍ۔ تَلہٕ حظ فون دِ یوٗرۍ۔ کَٹھ نہ ہٲوزِن، کھَش نہ ہٲوزِن کَران کَران۔ کھَش تھاو یُکُن۔ کھَش مہٕ کَر۔ یَپٲرۍ ہاو۔ Okay, okay. اب ٹھیک ہو؟ چلو پیچھے، چلو پیچھے۔ کنسرن پولیس سٹیشن چھُ موقعس پٮ۪ٹھ ووتمُت، نہ ہٲوزِن یہِ، نہ ہٲوزِن۔ کھَش وَش مہ ہاو۔ تُہۍ چھِو حظ ٹھیٖک؟ اللہ تعالیٰ کھالٮ۪س نہ مۄکلہِ چٲنۍ، اگر نہٕ یہِ کھوٚت نہ چھِ پتہٕ یہِ مَرٕ بہٕ بیٛاکھ بیٚیہِ کوٚر مےٚ نَیہِ سَرٕ چاے۔ اَتہِ کیٛاہ؟ مطلب کینٛژھٕے کھَسہِ رِمینٛڈرٕے کھَسان۔ مگر اَسہِ ہیٚکہِ نہٕ سُہ کھٲلِتھ کِہیٖنۍ۔ کَبرِ وَبرِ روزِ تھوڑا سُہ ذہنَس۔ کیٛاہ سر، وۄنۍ کیٛاہ وَنو؟ یہِ چھُ بیٛاکھ چیٖز۔ ہُم چھِنہٕ تُلان، SSP چھِ تُلان فونٕے نہٕ۔ SSP چھِ تُلان فونٕے۔ کیٛاہ وَنَے؟ بیٛاکھ بوے چھُ۔ تۄہہِ حظ فون چھا نہٕ؟ نیرو، نیرو پَرٕ فون تہِ۔ وۄنۍ کَرے مےٚ ہُمِس، تُہۍ چھِو تُلان، SSP چھُ تُلان فونٕے نہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک؟ صحت چھُ ٹھیٖک؟ اَہَن حظ، دُعا۔ صحت چھا ٹھیٖکٕے؟ تیٚلہِ ہسا کَرے مےٚ SSP۔ اَہَن حظ۔ ووٚنمَس تٔمِس ہا کَرے مےٚ فون تہٕ ژےٚ تہِ کَرے مےٚ فون۔ وۄنۍ کَرو وۄنۍ۔ یہِ ہسا گژھِ گژھُن، بیٚیہِ چھِ تٔمِس تھوڑا ہیٚلٕپ واریاہ۔ وۄنۍ حظ چھِ آرمی وٲلۍ وَنان نِیِو بوٹ، مگر تِم ما دِن تِمن سامان یہِ۔ تِم چھِ اَنان اورٕ سامان۔ کیٛاہ ووتا بیٛاکھ، کیٛاہ ووت؟ عامر۔ ساروی کھۄتہٕ چھُ وٕنکیٚس گوٚو سُہ، اگر ڈرایور آسہِ نہٕ، سُہ چھُ بوٚڑ آپشن اَصٕل۔ بیٛاکھ کیٛاہ ووت؟ نہ، یہِ گوٚو رِور پُلیٖس۔ چھُ رِور پُلیٖس، رِور۔ SDRF چھُنہ أکیٛاہ؟ SDRF چھُنہ ہُہ کیٛاہ؟ چھُ رِور پُلیٖس۔ River police. وعلیکم السلام۔ اہن حظ، دُعا، دُعا۔ أکیٛاہ ووت، بیٚیہِ ووت بوٹ أکیٛاہ۔ اہن حظ، اہن حظ، آ۔ مارکوز، مارکوز۔ مہربٲنی کٔرِتھ ؤنۍ تو یِمن تہِ ؤنۍ تو۔ مہربٲنی کٔرِتھ۔ موج وۄنۍ بیٚیہِ ہن پاگل۔ موج گٔیَس وۄنۍ بیٚیہِ ہن پاگل، أمِس ؤنۍ تو تِم ؤنِو۔ اَدٕ کیٛاہ، 2 وُہٕرۍ؟ 2 وُہٕرۍ موج گٔے نَیہِ سَرٕ بیٚیہِ پاگل۔ أمِس ؤنۍ تو، دٔپِوس تِمن ؤنۍ تو مہربٲنی کٔرِتھ أنۍ توکھ تِم ڈُنٛگل، یِمن وردی پردی چھِ آسان، تِم وٕچھان أمِس۔ برابر۔ وٕچھان نا، تُہۍ کٔرِو کوٗشِش، تُہۍ کٔرِو کوٗشِش، تۄہہِ کَریو خۄدا۔ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ چھُ تۄہہِ وِجوَلز ہاوان گنڈبل پٮ۪ٹھَے وٕنکیٚنَس۔ سِلپ گٔے کٲنٛسہِ؟ کھسہِ کُن۔ اَہَن، یِم بِچٲرۍ چھِ کران، چھِ کران، چھِ کران۔ اگر یِم ڈونٛگل وونٛگل اَنہٕ ہن، تٔمِس گٔے نَیہِ سَرٕ بیٚیہِ موج۔ نَیہِ سَرٕ گٔے موج پاگل۔ کران ییٚکیٛاہ اَنان نا، ووت رِور پُلیٖس تہِ ووت۔ رِور پُلیٖس ووت۔ کَٹھ نہ ہٲیزِ نہٕ۔ یَپٲرۍ ہاو یَپٲرۍ۔ کِچنا ہُتھ نایہِ منٛزٕے چھُنہ یہِ بوٹ ووٹ۔ سٮ۪ٹھاہ گوٚو۔ گوٚو کیٛاہ چھُنہ، یہِ کیٛاہ ییٚتہِ نایہِ منٛز چھُنہ یہِ بوٗٹھ ووٗٹھ چھُنہ أتھۍ منٛز، بیٚیہِ چھُ کھۄر تہِ اَتھ منٛز۔ خۄدایا، 2024 مہ ہاو کٲنٛسہِ۔ خۄدایا۔ گنڈبل سرینگر، گنڈبل سرینگر۔ ہیلو، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ برابر۔ یِم چھِ یِمَے بوٹ چھِ یِم آبَس منٛز آسان، چھِنہ یِمَن ایویلیبل کِہیٖنۍ۔ وعلیکم السلام۔ اگر تِم آسان نا، تِم کَتہِ چھِ؟ تِم کَتہِ چھِ آسان ہُتہِ؟ اَدٕ تُلہ ژٕ وٕچھ تور، کر فون ژٕ۔ ژےٚ گژھن مارکوز وۄنۍ یِم۔ 2 ؤرین کیٛاہ آسہِ ڈیڈ باڈی روٗدمُت؟ کھۄر چھُنہ أتھۍ منٛز، مگر بوٗٹس منٛزٕے چھُ کھۄر۔ فون۔ اگر تِم آسَن، تِم ہٮ۪کَن ؤسِتھ۔ ژٕ کر بیٚیہِ فون، ژٕ وٕچھ نٮ۪ماز پَرِ ما آسہِ، ژٕ کر أمِس فون، دَپُس یِتھ پٲٹھۍ۔ واے خۄدایا، ہے چھِ موج وَنان پان، واللہ۔ أمِس اوس زخم بیوٗٹھمُت۔ مارکوز والہِ ورٲے ہیٚکہِ نہٕ اَتھ کِہیٖنۍ بٔنِتھ حظ۔ تہٕ باقٕے یِم گٔے، یِم چھِ جذبات وٕنکیٚن لُکَن ہُنٛد، مطلب، اَمہِ سۭتۍ ما گژھِ وِدآوُٹ ویپن ما ہٮ۪کو کینٛہہ کٲم کٔرِتھ؟ وٕنکیٚنَس چھِ مطلب چِلَے کَلان، چھِنہٕ حظ؟ برابر۔ یِم ما چھِ مطلب رٮ۪تہٕ کول تھوڑا یہِ کہِ مطلب اِنسان وَسہِ اور منٛز، تِمَن چھِ آکسیٖجنٕچ مطلب فیسلٹی وغیرہ، تاہم اگر تِم اَسہِ دِن نا تِم چیٖز، اَسہِ منٛز چھِ وٕنکیٚنَس یوٗتاہ جذبہٕ، أسۍ چھِ پانہٕ روزان بانڈی پوراہَس، أسۍ ہٮ۪کو پانہٕ ؤسِتھ حظ۔ ٹھیٖک، برابر۔ تھوڑا بہت مطلب ایڈمنسٹریشن چھِ یہِ گُزٲرِش کران کہِ تِم وٲتِن ییٚتٮ۪تھ، کہِ مطلب کم سے کم یہِ چھِ اِنسٲنی جان حظ۔ برابر، برابر۔ مارکوز گژھن واتٕنۍ۔ أسۍ ٲسۍ نہٕ اَتہِ سیٚکھ کَڑان، مطلب کہِ تُہۍ ٲسِو سیٚکھ کَڑان؟ ہُمہِ أکۍ نفرَن کھول بیلَس منٛز یہِ، نٮ۪صفہٕ گوٚو پَتہٕ یہِ واپَس حظ۔ تہٕ پَتہٕ یُس أمۍ سٕنٛز خانٛدارِنۍ آیہِ نا، تٔمۍ پھاٹنوو مطلب یہِ آبَس تہٕ پانَس۔ پَکہٕ کُن۔ تہٕ تَمہِ پَتہٕ، تَمہِ باوجوٗد ییٚلہِ تٔمۍ مطلب اَصٕل پٲٹھۍ کٔر نا، مطلب پہچان تَتھ، تٔمۍ کٔر اَصٕل پٲٹھۍ پہچان حظ کَتھ، یَتھ بوٗٹَس ووٗٹَس اَصٕل پٲٹھۍ دوٚپ تٔمۍ برابر آو تٔمِس سۭتۍ۔ ژٕے اوسکھٕ سیٚکھ کھالان؟ اَکھ ٲسۍ أسۍ، بیٚیہِ اوس اَسہِ بیٛاکھ ہُہ مامتُر بٲے بِلال احمد، تٔمی کھول یہِ بیلَس منٛز حظ۔ ٹھیٖک۔ تُہۍ ٲسِو سیٚکھ کھالان؟ آ، سیٚکھ کھالان۔ تَمہِ باوجوٗد چھِ أسۍ وَنان، مطلب، یہِ SHO صٲب ہیٚکہِ، وۄنۍ ہٮ۪کو نہٕ أسۍ یہِ پرٛوٗف کٔرِتھ کِہیٖنۍ، یہِ چھا سُے، یِم چھِ دَپان أسۍ کَرو DNA test. ٹھیٖک، ضروٗری۔ برابر چھُ سُہ کَتھ، کیٛازِ اَتھ پٮ۪ٹھ ہٮ۪کو نہٕ پرٛوٗف کٔرِتھ کِہیٖنۍ۔ اَتھ منٛز گژھِ نہٕ ہجوٗم تہِ گژھُن کینٛہہ، اَسہِ یَنہٕ پٮ۪ٹھ ووت، تَنہٕ پٮ۪ٹھ کوٚر یِمو 2 ؤرِیَن أمۍ سٕنٛزِ ماجہِ خانٛدارنہِ صبر، اللہ تعالیٰ دِنکھ ییٚتہِ یورٕ تہِ صبر کہِ وۄنۍ کَرو أسۍ اَتھ دۄہَس صبر یا 2 دۄہ لَگنا۔ مطلب سٔرٕچ آپریشن چلان، مگر أسۍ چھِ کران ایڈمنسٹریشن یہِ گُزٲرِش کہِ یہِ چھِ اِنسٲنی جان حظ، کہِ کم سے کم مےٚ دیٖزیو اَتھ منٛز معٲفی، آز چھِ برٛارٮ۪ن ہوٗنٮ۪ن ویلیوٗ، کہِ کیٛاہ یَتھ أمِس اِنسانَس چھِنہ ویلیوٗ کہِ ییٚتٮ۪تھ گژھِ نا ایڈمنسٹریشن آسُن کہِ کھڑا شانہٕ بہ شانہٕ۔ آو حظ، آو وٕنکیٚنَس آو یہِ۔ أسۍ چھِ یِہِنٛدۍ شُکُر گُزار کہِ یِم وٲتۍ وٕنۍ۔ SHO صٲب، أسۍ چھِ یِہِنٛدۍ تہِ شُکُر گُزار کہِ مگر تاہم تُہۍ دِیِو یہِ دِلاس لُکَن کہِ أسۍ ہسا دِمو کھٲلِتھ تۄہہِ، أسۍ چھِ سٔرٕچ آپریشن چلان کہِ اَسہِ چھِ پوٗرٕ اُمید اِنشاء اللہ الرحمن کہِ یَتھ دوران، یَتھ سٔرٕچ آپریشن دوران کھسہِ یہِ۔ تاہم یُس أمِس خانٛدارِنۍ چھِ، مطلب کہِ أمۍ سٕنٛدۍ رِشتہٕ دار چھِ، تِمَن گژھِ یہِ سَتھ گژھٕنۍ کہِ أسۍ کَرون اِنشاء اللہ الرحمن، اَسہِ چھِ عنقریٖب یہِ اُمید کہِ أسۍ کَرون آز یہِ زٔمیٖن ماجہِ حوالہٕ۔ باقٕے چھِ أسۍ مُدثر صٲبٕنۍ تہِ شُکُر گُزار کہِ یہِ چھِ شانہٕ بہ شانہٕ آسان تمام میٖڈیا والٮ۪ن۔ اہن حظ، برابر۔ سیٚکھ چھِ کھالان۔ برابر، ییٚلہِ وٕنکیٚنَس سٔرٕچ آپریشن چلان چھُ نا أتھۍ دوران۔ اہن حظ، آ، ییٚمہِ کھول نہ حظ کہِ اَمہِ سُہ تٔمۍ سُنٛد وَنُن چھُ کہِ پَتہٕ گوٚو یہِ نٮ۪صفہٕ اَمہِ پٮ۪ٹھ جُدا۔ تہٕ وۄنۍ گوٚو یَتھ ہجوٗم، وۄنۍ تھوڑا بہت چھِ أسۍ یہِ پرٛاران کہِ مارکوز وٲلۍ اگر یِہَن، کہِ أسۍ چھِ SHO صٲبُن شُکُر گُزار، تُہُنٛد تہِ چھِ أسۍ شُکُر گُزار کہِ مگر کم سے کم مارکوز وٲلۍ گژھن آسٕنۍ، تِمَن چھِ آسان یِم چیٖز ایویلیبل، آکسیٖجن وغیرہ، تہٕ تِم ہٮ۪کَن حظ کھٲلِتھ۔ آبَس منٛز ؤسِتھ۔ اہن حظ، آ۔ بے شک۔ آبٕچ سطح چھِنہ کم واریاہ، تَمہِ وِزِ اوس آب ہیوٚر واریاہ۔ حظ، کٲفی ہیوٚر حظ اوس آب۔ سیٚکہِ تَل تہِ ہٮ۪کان ٲسِتھ۔ أمِس نہ سیٚکھٕے پٮ۪ٹھ بِہِتھ، ییٚلہِ سیٚکھ کھٔژ نہ حظ، یہِ وۄتلیٛو پانَے حظ۔ برابر۔ یہِ چھُ سیٚکہِ تَل ما آسہِ ہا یہِ ڈیڈ باڈی؟ یہِ چھُ وِجوَل تھاوان تۄہہِ أسۍ گنڈبل پٮ۪ٹھ، ییٚتٮ۪تھ کنسٔرن پُلیٖس سٹیشن چھُ موقعس پٮ۪ٹھ، SDRF team, river police ووت، یۄس ڈیڈ باڈی 2 ؤری برونٛٹھ مِسِنٛگ ٲس تہٕ آز مِلے سۄ تٔمۍ سُنٛد کھۄر۔ فی الحال کے طور پر چھُ آیڈینٹیفاے گوٚمُت بوٗٹھ تہِ، فی الحال DNA test خٲطرٕ تہِ نِن۔ کنسٔرن پُلیٖس سٹیشن چھُ موقعس پٮ۪ٹھ، ییٚتٮ۪تھ SDRF team آو۔ أمۍ سٕنٛدۍ خانٛدارِنۍ، مطلب، لاحقیٖن کیٛاہ چھُ وٕنکیٚنَس کران؟ تُہۍ چھِو اہن حظ، گوٚو نا بیٚیہِ گوٚو 2 ؤری برونٛٹھ اوس زخم بلیومُت۔ آ، بہرحال، وۄنۍ گوٚو یِمَن گوٚو زخم وۄنۍ بیٚیہِ۔ نہ سر، پیوٚمُت چھُ کانٛہہ قٕسمَس تِمَن زخمَن نوٗن۔ زخمَن پیوٚو نوٗن۔ اللہ تعالیٰ کٔرنَس جنت نصیٖب۔ اللہ تعالیٰ مےٚ آب دریا۔ اَدٕ کیٛاہ بِچور، 2 ؤری۔ 2 ؤری۔ یہِ چھُنہ ییٚکیٛاہ ہُتٮ۪تھ، کھۄر چھُ وُنہِ نایہِ منٛزٕے۔ سُہ چھُنہ آیڈینٹیفاے کوٚرمُت أمۍ۔ اللہ تعالیٰ کٔرنَس جنت الفردوس، مغفرت کٔرنَس اللہ تعالیٰ۔ یہِ چھُ گنڈبل پٮ۪ٹھ تۄہہِ ویٖڈیو ترٛاوان، ییٚتٮ۪تھ اکھ ڈیڈ باڈی مِسِنٛگ ٲس۔ آز چھُ مارنِنٛگ ٹایمَس منٛز سیٚکہِ والٮ۪ن اکھ کھۄر مِلیومُت بوٗٹَس منٛز، بوٗٹھ ہٮ۪تھ چھُ سُہ کھۄر اوسمُت۔ تہٕ پَتہٕ چھُ ماجہِ کوٚرمُت آیڈینٹیفاے، سُہ ہسا چھُ سُے شوکت احمد، یُس اکھ شوکت احمد مِسِنٛگ اوس آز برونٛٹھ 2 ؤری گنڈبلَس منٛز، یُس واقعہ گوٚو۔ فی الحال کے طور پر لوٚگ ریسکیو آپریشن بیٚیہِ گنڈبلس منٛز۔ یہِ چھُ کھۄر مِلیومُت، کھۄرس منٛز چھُ موزٕ تہِ اوسمُت تہٕ بیٚیہِ چھُ کھۄر تہِ اوسمُت۔ 2 ؤری ہا گٔے، ہا؟ گٔے حظ نا 2 ؤری۔ یِم ڈنٛڈ کیٛاہ لٲگۍ مٕتۍ تِمو اَتٮ۪تھ؟ اچھا، نِشان۔ ناو گنٛڈان أتھۍ پتہٕ خلاص۔ ٹھیٖک۔ یہِ چھُ أتنی مِلیومُت یِمن ڈنٛڈنٕے منٛز۔ گٔنٛڈِتھ چھُ أکیٛاہ ہُتھ بیلَس۔ ییٚتہِ چھُ راز۔ راز ییٚتٮ۪ن گٔنٛڈِتھ چھُس أکیٛاہ ہُتھ راز۔ تُہۍ کَتہِ چھِو بسان؟ ییٚتی حظ۔ اللہ تعالیٰ کٔرنَس جنت الفردوس، مغفرت کٔرنَس۔ 2 ؤری برونٛٹھ۔ اللہ تعالیٰ کٔرنَس جنت الفردوس۔ تۄہہِ ما اوس فون چَندَس؟ دِ فون أکِس سیکنڈَس، بہٕ وٕچھِ ہا۔ اللہ تعالیٰ کٔرِ۔ 3 لچھ رۄپیہِ۔ رِور پُلیٖس تہِ آو، تَتھ گژھن مارکوز یِنۍ وۄنۍ۔ شوکت احمد، شوکت احمد اوس تٔمِس ناو۔ آ جناب۔ ؤنِو۔ اَہَن حظ۔ أتی چھُ بوٗٹھ۔ اَہَن حظ، ووت مےٚ۔ بوٗٹھ ہا؟ اَہَن حظ، بوٗٹھ ہٲیِو۔ أکیٛاہ چھُ بوٗٹھ، وٕچھِو۔ کھۄر چھُ أتھۍ منٛز، یہِ چھُ زنٛگ اَتھ منٛز۔ یہِ کیٛاہ چھُ بوٗٹھ؟ موزَس منٛز چھُ کھۄر۔ یہِ کیٛاہ چھُ موزَس منٛز کھۄر؟ بوٗٹھ چھُ یِہوٚے۔ ماجہِ چھُ کوٚرمُت آیڈٮ۪نٹِفاے۔ خانٛدارنہِ تہِ کوٚر آیڈٮ۪نٹِفاے تہٕ ماجہِ تہِ۔ یہِ چھُ گنڈبل پٮ۪ٹھ تۄہہِ وِجوَل أسۍ ہاوان، گنڈبل۔ مےٚ چھُ یہِ، مےٚ ووت یہِ۔ یہِ چھُ فونسٕے منٛز، یہِ چھُ گنڈبل پٮ۪ٹھ۔ ییٚتٮ۪تھ آز برونٛٹھ 2 ؤری بوٹ ٹریجڈی اکھ ٲس، ناو ٲس گٔمٕژ آبس، یَتھ منٛز اکھ مِسِنٛگ اوس سٹل وٕنیُک تانٮ۪تھ۔ شوکت احمد یُس دٔسِل اوس، تٔمۍ سٕنٛز کھۄر چھُ کھوٚتمُت أتھۍ لوکیشنہِ پٮ۪ٹھ۔ تُہۍ تہِ ٲسِو ییٚتنٕے؟ نہ، نہ، نہ۔ تۄہہِ کَتہِ پٮ۪ٹھ ووتوٕ؟ 10 بجے۔ خدایا، جنت الفردوس کرُس۔ أکِس چھُنہ أتنی ییٚتٮ۪تھ یہِ راز لٲجِکھ، أتنی چھُ لوٚگمُت، أتنی چھُ کھۄر کھوٚتمُت۔ 2 ؤری گٔژھِتھ ہا مِلیو، ہاں؟ کیٛاہ چھُ آسان؟ أمِس ٲس نا ماجہِ اکھ اُمید۔ تَتھ گژھِ نہٕ مار بوزُن۔ اچھا، اچھا۔ یہِ چھُو تۄہہِ گنڈبل پٮ۪ٹھ وِجوَلز ہاوان۔ ییٚتٮ۪تھ وٕنی وٕنی 9:45، 10 بجہِ چھِ مِلیمٕژ اکھ کھۄر أکِس ڈیڈ باڈی ہُنٛد۔ تۄہہِ چھِ پَیی، اکھ ہیوٗمن پارٹ چھُ مِلیومُت، یَتھ منٛز شوکت احمد 2 ؤری برونٛٹھ مِسِنٛگ اوس ییٚتھۍ لوکیشنہِ پٮ۪ٹھ۔ یُس اکھ دٔسِل اوس، ییٚمۍ سٕنٛز موج انتظار ٲس کران گنڈبلس منٛز، یُس بوٹ ٹریجڈی گٔے، یۄس ناو ٲس دٔریاوس منٛز گٔمٕژ۔ فی الحال کے طور پر چھُ کنسرن پُلیٖس سٹیشن موقعس پٮ۪ٹھ ووتمُت، ریسکیو آپریشن گوٚو سٹارٹ۔ اکھ بوٗٹس منٛز چھُ اکھ کھۄر مِلیومُت، بوٗٹس منٛز چھُ کھۄر، سُہ چھُ آیڈینٹیفاے کوٚرمُت ماجہِ، یہِ ہسا چھُ سُے شوکت احمد، ییٚمِس شوکت احمد سٕنٛز ڈیڈ باڈی ٲس نہٕ وُنیُک تانٮ۪تھ مِلان کِہیٖنۍ۔ یِم چھُ تۄہہِ لایِو براڈکاسٹ وٕنکیٚس ہاوان گنڈبل پٮ۪ٹھ اَسہِ۔ ییٚتٮ۪تھ تِتھَے کٔنی واپس رِشتہٕ دار آے، تمام لُکھ چھِ وٕنکیٚنَس ییٚتٮ۪تھ موقعس پٮ۪ٹھ، چھُ concern police station, SDRF team. کھۄر چھُ مِلیومُت۔ ہوٚکہِ، ہوٚکہِ، کیٛاہ تام، کیٛاہ تام کھوٚت، کیٛاہ تام کھوٚت۔ ہوٚکہِ، ہوٚکہِ، ہوٚکہِ کھوٚت نا بیٚیہِ کیٛاہ؟ أکہِ، أکہِ پھسے نا رَزِ۔ ہیوٚر رَٹھ، ہیوٚر رَٹھ، أکہِ کھوٚت بیٚیہِ۔ ڈیڈ باڈی ہُنٛد کھۄر چھُ مِلیومُت، بوٗٹھ چھُ مِلیومُت، بوٗٹَس منٛز چھُ اوسمُت کھۄر تہِ۔ سُے چھُ اوسمُت شوکت احمدَس تَمہِ وِزِ لٲگِتھ بوٗٹھ، یُس أمۍ سٕنٛدِ زنانہِ چھُ آیڈینٹیفاے کوٚرمُت۔ فی الحال کہِ أسۍ چھِو تۄہہِ لایِو براڈکاسٹ وٕنکیٚنَس ہاوان، گنڈبل پٮ۪ٹھٕے چھِ تۄہہِ ویٖجوَلٕز ہاوان أسۍ ییٚتٮ۪تھ۔ یہِ چھُ سُے سپاٹ یُس آز برونٛٹھ 2 ؤری ییٚتٮ۪تھ سُہ گنڈبل بوٹ ٹریجڈی گٔے، یَتھ منٛز وٕنیُک تانٮ۪تھ اَکھ ڈیڈ باڈی ٲس مِسِنٛگ۔ شوکت احمد اوس تٔمِس ناو، یۄس اکھ موج ٲس انتظار کران سۄ ڈیڈ باڈی کوٚت گٔے۔ تہٕ فاینٔلی سُہ اوس دٔریاوَس نِش ووٚن دِوان۔ آز مارنِنٛگ ٹایمَس منٛز چھِ سیٚکہِ والٮ۪ن اکھ ڈیڈ باڈی ہُنٛد کھۄر کھوٚتمُت، بوٗٹَس منٛز چھُ سُہ کھۄر اوسمُت، یَتھ موزٕ تہِ چھُ اوسمُت لٲگِتھ۔ سُہ چھُ آیڈینٹیفاے کوٚرمُت یہِ أمۍ سٕنٛزِ مَدرِ، یہِ ہسا چھُ شوکت احمد، یُس 2 ؤری برونٛٹھ مِسِنٛگ اوس، ییٚمۍ سٕنٛز ڈیڈ باڈی مِسِنٛگ ٲس۔ یُس گنڈبل بوٹ ٹریجڈی گٔے، یہِ تۄہہِ یاد آسہِ، یَتھ منٛز وادی کشمیٖرَس منٛز سُہ اکھ سانحہ، سۄ ٹریجڈی اکھ ٲس۔ فی الحال کے طور پر چھُ ویٖجوَلٕز ہاوان، SDRF team rescue operation گوٚو بیٚیہِ اَکہِ لَٹہِ سٹارٹ۔ ییٚتٮ۪تھ ڈیڈ باڈی ہُنٛد اَکوے پارٹ چھُ، کھۄرٕے یوت چھُ مِلیومُت، یُس بوٗٹَس منٛز چھُ اوسمُت کھۄر۔ ریسکیو آپریشن، SDRF team ووت موقعس پٮ۪ٹھ، تمام رِشتہٕ دار ہیٚتِن بیٚیہِ اَکہِ لَٹہِ یِنۍ۔ أسۍ چھِو تۄہہِ ویٖجوَلٕز ہاوان وٕنکیٚنَس گنڈبل پٮ۪ٹھَے۔ آز مارنِنٛگ ٹایمَس منٛز چھُ 10 بَجہِ سیٚکہِ والٮ۪ن اَکھ بوٗٹھ مِلیومُت، بوٗٹَس منٛز چھُ کھۄر اَکھ مِلیومُت۔ تہٕ یُس آیڈینٹیفاے چھُ گوٚمُت شوکت احمد، آز برونٛٹھ 2 ؤری، 2 ؤری ہیٚتِن تَتھ حٲدثَس گژھٕنۍ، گنڈبل بوٹ ٹریجڈی یۄس گٔیے، یَتھ منٛز شوکت احمد وٕنیُک تانٮ۪تھ مِسِنٛگ ٲس، تٔمۍ سٕنٛز ڈیڈ باڈی مِلے نہٕ کِہیٖنۍ۔ تہٕ فی الحال ٲس سۄ موج زارو قطار یَتھ دٔریاوَس پٮ۪ٹھ آسان پیاران، سُہ ڈیڈ باڈی کیٛازِ مِلے نہٕ، ٲخٕر سۄ ڈیڈ باڈی کوٚت گٔے۔ فاینٔلی آز چھِ سیٚکہِ والٮ۪ن اَکھ کھۄر مِلان، یُس بوٗٹَس منٛز چھُ آسان، یَتھ موزٕ سُہ چھُ آسان لٲگِتھ۔ سُہ چھُ سُے شوکت صٲبُن، سُہ کوٚر فیملی آیڈینٹیفاے، یہِ ہسا چھُ شوکت صٲبنُے بوٗٹھ یُس تٔمِس تَمہِ وِزِ چھُ اوسمُت لٲگِتھ۔ تہٕ ڈیڈ باڈی ہٕنٛدۍ باقی پارٹ، فی الحال کے طور پر ریسکیو آپریشن گوٚو، بیٚیہِ SDRF team, concern police station چھُ موقعس پٮ۪ٹھ، بیٚیہِ رِور پُلیٖس ووت۔ یہِ چھُ تۄہہِ لوکیشن ہاوان شہرِ سرینگر کہِ گنڈبل پٮ۪ٹھے۔ گنڈبل چھُ بٹوارہ اپوزِٹ، یُس بٹوارہ سرینگر چھُ، تٔتھۍ اپوزِٹ چھُ گنڈبل۔ یہِ وٕچھِو تُہۍ، لُکن ہُنٛد دوٗرِ دوٗرِ پٮ۪ٹھ آیہِ لُکھ یور بیٚیہِ اَکہِ لَٹہِ تِتھَے کٔنی گنڈبل چہِ تٔتھۍ لوکیشنہِ پٮ۪ٹھ، ییٚتٮ۪تھ آز برونٛٹھ 2 ؤری بوٹ ٹریجڈی اکھ گٔے گنڈبلس منٛز، یَتھ منٛز اکھ ڈیڈ باڈی سٹل وٕنیُک تانٮ۪تھ مِسِنٛگ ٲس، یۄس سۄ موج انتظار ٲس کران کہِ میٲنۍ بچہٕ سٕنٛز ڈیڈ باڈی ٲخٕر گٔے کوٚت۔ أڑۍ ٲسۍ وَنان تٔمِس ہسا ٲس بیگس منٛز اکھ مِشیٖن، کیازِ کہِ شوکت صٲب اوس دٔسِل کٲم کران۔ یہِ اوس درٛامُت پننہِ حسبِ معموٗل، ییٚتہِ پٮ۪ٹھ اوس یِمن تار دیُن، یِمن اوس اَپور تَرُن یہِ کیٛاہ ہور۔ یِم ٲسۍ تَتہِ، تِمن دۄہن اوس نہٕ یہِ کٔدٕل بنیومُت کِہیٖنۍ۔ تار دِوان دِوان ٲس سۄ ناو، تٔمۍ سُنٛد شوکت صٲبُن بچہٕ تہِ اوس، تٔمۍ سٕنٛز ڈیڈ باڈی مِلے، ہر کٲنٛسہِ ہٕنٛز ڈیڈ باڈی مِلے، مگر شوکت احمد، ییٚمۍ سٕنٛز موج انتظار ٲس کران، میٲنِس بچہٕ سٕنٛز ڈیڈ باڈی کوٚت گٔے۔ أسۍ چھِو تۄہہِ ویٖجوَلٕز وٕنکیٚنَس ہاوان، دوٗریو دوٗریو پٮ۪ٹھ آیہِ رِشتہٕ دار، ہر کانٛہہ چھُ وٕنکیٚنَس بیٚیہِ یَتھ لوکیشنہِ، گنڈبل چہِ لوکیشنہِ پٮ۪ٹھ۔ یُتھُے یہِ خبر گٔے ماجہِ وٲتِتھ کہِ سۄ موج آیہِ بیٚیہِ اَکہِ لَٹہِ دٔریاوَس نِش، شوکت صٲبُن سُہ بوٗٹھ لوٚبُکھ، بوٗٹَس منٛز چھُ اوٚڑ کھۄر تہِ تَتھ منٛز۔ تہٕ سُہ چھُ فی الحال کے طور پر یِہُنٛد، سیٚکہِ والٮ۪ن ہُنٛد چھُ وَنُن یہِ کہِ یُتھُے أسۍ سیٚکھ ٲسۍ کھالان، اَتہِ ہسا آو گوٚب کیٛاہ تام اَسہِ سیٚکہِ منٛز، اَسہِ پھسیو کیٛاہ تامَتھ، پھسیو اَسہِ۔ پھسنَس سۭتی چھُ سُہ کھۄر چھُ یَلہٕ گوٚمُت، بوٗٹھ چھُ گوٚمُت یَلہٕ تَمہِ منٛز۔ تہٕ فی الحال کے طور پر چھُکھ بوٗٹھٕے یوت کھولُن، بیٚیہِ چھُ موزٕ، بیٚیہِ چھُ تَتھ منٛز بوٗٹَس منٛز چھُ کھۄر اوسمُت۔ سُہ چھُ سُے اوسمُت شوکت صٲب، یُس آز برونٛٹھ گنڈبلس منٛز یُس مِسِنٛگ، ییٚمۍ سٕنٛز ڈیڈ باڈی ٲس۔ یِم چھِ لایِو براڈکاسٹ وٕنکیٚنَس ہاوان تۄہہِ أسۍ گنڈبلسٕے منٛز، ییٚتٮ۪تھ دوٗریو دوٗریو پٮ۪ٹھ چھِ لُکھ آمٕتۍ یور۔ کنسرن پُلیٖس سٹیشن چھُ موقعس پٮ۪ٹھ ووتمُت، رِشتہٕ دار ہر کانٛہہ چھُ وٕنکیٚنَس سپاٹس پٮ۪ٹھ ووتمُت۔ یُتھُے یہِ خبر گٔے کہِ شوکت صٲبٕنۍ ڈیڈ باڈی ہُنٛد ہیوٗمن پارٹ ہسا مِلیو اکھ، ڈیڈ باڈی ہُنٛد پارٹ اکھ مِلیو۔ یِم چھِ لایِو براڈکاسٹ أسۍ ہاوان تۄہہِ وٕنکیٚنَس، تہٕ وٕچھِو تُہۍ لُکَن ہٕنٛز کثیٖر تعداد وٲژ یور یَتھ لوکیشنہِ پٮ۪ٹھ، گنڈبل چہِ لوکیشنہِ پٮ۪ٹھ، یُس گنڈبل تۄہہِ پَیی چھِ آز برونٛٹھ 2 ؤری، یُس 2024 منٛز اپریلَس منٛز یُس حٲدثہٕ گٔیو، بوٹ ٹریجڈی، کیٛازِکہِ یَتھ اوس یِمَن پٮ۪وان یَتھ تار دیُن، یَتھ دٔریاوَس اَپور تَرنہٕ خٲطرٕ۔ ییٚتہِ پٮ۪ٹھ چھُ، یہِ چھُ گنڈبل، اَپارِ چھُ بٹوارہ سرینگر۔ بٹوارہ ٹُو کنیکٹ اوس گژھان، گنڈبلَس منٛز ٲس ناو اَکھ تَران، سۄے ناو ٲس تَمہِ وِزِ دٔریاوَس منٛز گٔمٕژ، یَتھ منٛز تَمہِ وِزِ چھُ پَیی تۄہہِ کۭتۍ ٲس تَتھ سَپدے تَتھ منٛز لُکھ مٲجل، یَتھ منٛز شوکت احمدُن بَچہٕ تہِ اوس۔ شوکت احمدٕنۍ ڈیڈ باڈی ٲس وٕنیُک تانٮ۪تھ مِسِنٛگ۔ شوکت احمد چھُ ییٚتنٕے گنڈبلسٕے منٛز بَسان۔ اِنتظار چھِ کَران وٕنکیٚنَس سٲری کہِ ڈیڈ باڈی ما لَبَن پوٗرٕ۔ اِوٕن کہِ ییٚتٮ۪تھ آو اَکھ جانوَر تہِ کَرنہٕ، ییٚتٮ۪تھ کَٹھ تہِ اوٚنُکھ۔ کہِ ڈیڈ باڈی ما کھسہِ وٕنکیٚنَس پوٗرٕ، مگر وننہٕ مُطٲبِق چھِ سیٚکہِ وٲلۍ ونان، اسہِ ہسا پھسیو ییٚتٮ۪تھ، اسہِ ہسا چھُ باسان ڈیڈ باڈی چھِ پوٗرٕ اتٮ۪تھ۔ سُہ ہسا آو بوٗٹہٕ کھۄر نیٖرِتھ تمہِ منٛز۔ تہٕ یتھ بوٗٹہٕ کھۄرس منٛز کھۄر چھُ، بیٚیہِ چھُ بوٗٹہٕ کھۄرس منٛز موزٕ اوسمُت، موزس منٛز چھُ سُہ کھۄر اوسمُت۔ مگر 2 ؤری برونٛٹھ چھُ یہِ واقعہ سپدیومُت۔ اتھ منٛز آسہِ نہٕ، مےٚ باسان چھُ ہیوٗمن، یہِ چھُ ڈیڈ باڈی ٲس یہِ، تتھ منٛز آسہِ نہٕ سُہ صوٗرت روٗزمٕژ ڈیڈ باڈی ہٕنٛز کینٛہہ۔ فی الحال کے طور پر چھُ concern police station, SDRF team, river police چھُ موقعس پٮ۪ٹھ۔ أسۍ چھِو تۄہہِ لایِو وِجوَلز وٕنکیٚنَس ہاوان گنڈبل پٮ۪ٹھے۔ گنڈبل یۄس بوٹ ٹریجڈی گٔے آز برونٛٹھ 2 ؤری، یَتھ منٛز شوکت احمد سٹل ڈیڈ باڈی تٔمۍ سٕنٛز وٕنیُک تانٮ۪تھ مِسِنٛگ ٲس، ییٚمۍ سٕنٛز موج انتظار ٲس کران دٔریابَس پٮ۪ٹھ کہِ ٲخٕر ڈیڈ باڈی کیٛازِ چھَنہٕ وٕنیُک تام یِوان اَتھِ کِہیٖنۍ۔ فاینٔلی آز 2 ؤری گٔژھِتھ چھِ سیٚکہِ والٮ۪ن بوٗٹھ مِلان، بوٗٹَس منٛز چھُ اَکھ کھۄر مِلان، یُس کھۄر، یُس بوٗٹھ آیڈٮ۪نٹِفاے کوٚرُکھ ماجہِ تٔمۍ سٕنٛدِ تہٕ بیٚیہِ تٔمۍ سٕنٛزِ مِسِز، یِہوٚے بوٗٹھ ہسا اوس شوکت صٲبَس آز برونٛٹھ 2 ؤری لٲگِتھ، ییٚمہِ وِزِ سُہ مِسِنٛگ اوس۔ أسۍ چھِو تۄہہِ لایِو براڈکاسٹ وٕنکیٚنَس ہاوان گنڈبل سرینگر پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت، جنت الفردوس تہٕ دیٖدار نبی کٔرِن أمِس شوکت صٲبَس عطا، یِم یَتھ منٛز تَتھ بوٹ ٹریجڈی منٛز یِہُنٛد یِم لقمۂ اجل سپدے، کیٛازِکہِ شہادت چھِ یِم تہِ پاوان، یُس دٔریابَس منٛز پھٔٹِتھ أمۍ سٕنٛز موت چھِ سپدان۔ یہِ وٕچھِو تُہۍ، تِتھَے کٔنی لٔج بیٚیہِ اَکہِ لَٹہِ گنڈبلَس منٛز، کنسٔرن پُلیٖس سٹیشن چھُ موقعس پٮ۪ٹھ، دوٗریو دوٗریو پٮ۪ٹھ ہیٚتِن یور لُکھ یِنۍ، یَتھ منٛز لُکَن ہٕنٛز کثیٖر تعداد چھِ وٕنکیٚنَس ییٚتٮ۪تھ۔ Concern police station, river police چھُ موقعس پٮ۪ٹھ وٕنکیٚنَس۔ پُلیٖس ووت موقعس پٮ۪ٹھ، یُتھُے یہِ خبر وٲژ پُلیٖسَس نِش تہِ کہِ ڈیڈ باڈی ہُنٛد پارٹ، یُس آز برونٛٹھ 2 ؤری بوٹ ٹریجڈی چھِ گٔمٕژ گنڈبلَس منٛز، تٔمۍ سٕنٛز ڈیڈ باڈی ہُنٛد پارٹ ہسا کھولُکھ کھۄر۔ فی الحال چھِ ہاوان تۄہہِ أسۍ ویٖجوَلز أسۍ ییٚتٮ۪تھ گنڈبل پٮ۪ٹھَے۔ دِیِو اِجازت، لایِو براڈکاسٹَس منٛز روٗزِو اَسہِ سۭتۍ جُڑِتھ۔